کرُن یہِ دفع۔ خدایا، یہِ ظلم تہٕ ظٲلِم کرُن دفع۔ خصوٗصی طور اسرائیل کرُن نیست و نابود۔ حکوٗمت اسرائیل کرُن نیست و نابود۔ خدایا، امریکہ یُس پتھ پُشت ظلم و استبدادس مدد چھُ کران، خدایا، تِہُنٛد اسلحہ، تِہنٛز حکوٗمت کرُن نیست و نابود۔ خدایا، برطانیہٕکۍ اسلحہ، تِہنٛز حکوٗمت کرُن نیست و نابود۔ خدایا، لبنان کٮ۪ن مجاہدیٖنن کر کامیٲبی عطا۔ خدایا، غزہ کٮ۪ن تِمن ماجن بیٚنٮ۪ن، تِمن مجاہدیٖنن کر کامیٲبی عطا۔ حماسس کر کامیٲبی عطا۔ حشد الشعبیس کر عراقس منٛز کامیٲبی عطا۔ خدایا، انصار اللہس کر یمنس منٛز بٔڑ کامیٲبی عطا۔ خدایا، شامُک ظلم تہٕ ظٲلِم تہِ کر دفع۔ خدایا، تتہِ کرُن حاکم عادل عطا۔ خدایا، سون رہبر معظم حضرت سید علی خامنائی مدظلہ العالی تھاوُن دُنیہکہِ شر تہٕ شر نِش محفوٗظ۔ خدایا، دُنیہکہِ اسلحہ نِش تھاوُن محفوٗظ۔ خدایا، دُنیہکیو شیطٲنی حربو نِش تھاوُن محفوٗظ۔ خدایا، حکوٗمت اسلام کر نافذ۔ خدایا، امام زمانہ کرُن ظٲہِر۔ خدایا، امام عادل کرُن ظٲہِر۔ خدایا، تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ گُنہگار چشمہٕ پُر نوٗر۔ خدایا، اَسہِ کر تسٕنٛدٮ۪ن اعوان و انصارن منٛز شٲمِل۔ خدایا، تس پتہٕ نماز پرنُک توفیٖق کر عطا۔ امام زمانہ نمو چشمو سۭتۍ وٕچھنُک توفیٖق کر عطا۔ خدایا، یہِ عیٖد ٲسِن آیندٕچ عیٖد امام زمانس پتہٕ نماز پرنٕچ عیٖد مومنیٖنن خٲطرٕ۔ خدایا، یہِ سون آرزوٗ کر تہٕ قبوٗل۔ خدایا، سٲنۍ تمام حاجات کر تہٕ قبوٗل۔ مومنیٖنن ہٕنٛدۍ مُشکِلات کر آسان۔ خدایا، یِمن کورِ نکھٕ والنٕکۍ وسٲیِل مومنن منٛز چھِنہٕ، مُسلمانن منٛز چھِنہٕ، خدایا، کورِ نکھٕ والنٕکۍ وسٲیِل کرُکھ عطا۔ خدایا، سٲنِس ییٚمہِ ؤری کِس زِراعتس کر تکمیٖل عطا۔ خدایا، پرٛٮ۪تھ آسمٲنی تہٕ زٔمیٖنی بلایہِ نِش تھاوُن محفوٗظ۔ خدایا، سون ثمرات، سٲنۍ باغ تھاوُن تمام بلایو نِش محفوٗظ۔ خدایا، یہِ بستی تھاوُن پرٛٮ۪تھ زٔمیٖنی آسمٲنی بلایو نِش محفوٗظ۔ خدایا، ییٚمہِ عیٖد ہٕنٛدِ خوشی پٲٹھۍ گٔژھنکھ پوٗرٕ ؤری خوشی منٛز نصیٖب۔ خدایا، گرس گرس واتناو عزت تہٕ آبروٗ۔ خدایا، گرس گرس کر کامیٲبی عطا۔ خدایا، امام زمانہ کر اَسہِ نِش رٲضی تہٕ خۄشنوٗد۔ بحق بسم الله الرحمن الرحيم والعصر إن الإنسان لفي خسر.